Assalamu alaikum. Azuk lesson chu 6th class subject science topic chu role of nutrients in our body and balanced diet. रात पोर अस diet क्या chu ingredients कम छ अथ मज आसान तो बे वुच अस presence of nutrients in food आज परो इंशाल्लाह अस role क्या छ यम nutrients body मज छ कुस काम छ अस दिवान सानि body मज छ मुख्तलिफ nutrients यम परियो तुम रात major nutrients छ carbohydrates fats proteins vitamins minerals तो बेच वाटर अथ मज बे रफेज ये वन डाइटरी फाइबर ति आज वुचो role of nutrients in our body. What do various nutrients do for our body? हम कुछ काम सानी बॉडी मज करान वारियान न्यूट्रंटन छ अलग अलग काम सानी बॉडी मज मेन गोडनिक न्यूट्रंट इस पोर कार्बोहाइड्रेट छ अस एनर्जी दिवान यह सानी बॉडी मज एनर्जी प्रोवाइड करान अम पत फैटस ति एनर्जी दिवान बल्कि फैटस छ कार्बोहाइड्रेट खुद ज़्यादा एनर्जी अस प्रोवाइड करान अगर इक्वल अमाउंट ऑफ फैट निमो इक्वल अमाउंट ऑफ कार्बोहाइड्रेट फैट दी अस ज़्यादा एनर्जी दोनों कार्बोहाइड्रेट तो फैट इन वन एनर्जी गिविंग फूड्स क्या एनर्जी दिवान इन सोर्स क्या कार्बोहाइड्रेटन हुंद वुचतो तुम मेन सोर्स कार्बोहाइड्रेटन हुंद यह प्रेजेंट राइसस मज मेज राइस या शुगर कैन या यम ती स्वीट्स इन मज पल्सेस इन मज कार्बोहाइड्रेट्स ते आसान अम पत कार्बोहाइड्रेट पत ब्याक फैट वोन मे गोड यह एनर्जी दिवान यम फूड्स इन मज ज्यादा फैट तुम इत पे यह फिश ति चीज बटर चॉकलेट्स या नट्स अगर खेमो अस मिल ज्यादा ज्यादा फैट घी ऑयल अम पत गई प्रोटीन्स इन वन गई बॉडी बिल्डिंग फूड्स प्रोटीन सह न्यूट्रंट युस सानी बॉडी मदद कर कथ मज ग्रोथ एंड प्रॉपर रिपेयरिंग ऑफ बॉडी ग्रोथ एंड रिपेयर ऑफ बॉडी यानी बढ़नस मज मदद करान बॉडी मज रिपेयरिंग गसान नए सेल बनान बॉडी ग्रो करान अत बढ़नस मज प्रोटीन मदद करान अवै इन गुजहान इन फूडन ये मज प्रोटीन ज्यादा इन वन बॉडी बिल्डिंग फूड्स प्रोटीन ज्यादा मिलान अगर मीट खेमो नाटी फलियाना खेमो फिश खेमो चीज एग्स बीन्स या कह नट्स खेमो प्रोटीन मकदार जिसमस मज वातान प्रोटीन पत विटामिन्स अहम विटामिन अहम न्यूट्रंट विटामिन क्या करान विटामिन बचावान इट प्रोटेक्ट्स अस फ्रॉम वेरियस डिजीज अगर बॉडी मज कह तकाल डिजीज गसान तिमन विटामिन दिवान तम डिजीज गसन कह इसलिए इन वन गई दीज आर प्रोटेक्टिव न्यूट्रंट्स डिजीजों नश बचावान बे सन बोन्स बनावान स्ट्रांग विटामिन्स अच्छा बे गई सन टीथ गम विटामिनो सत स्ट्रांग रोजान विटामिन मुख्तलिफ किस्म विटामिन वारिया किस्म युस जन तुम बूझमुत विटामिन ए विटामिन सी ब्याक अहम विटामिन डी विटामिन ई विटामिन के अम बगैर ब्याक ग्रुप विटामिन्स यम गई ए विटामिन सी डी ई या विटामिन के यमो वराई ब्याक विटामिन हुंद ग्रुप तथ ग्रुप वन विटामिन बी कम्प्लेक्स यह अकु विटामिन की बल्कि यह ग्रुप ऑफ विटामिन्स विटामिन कत मिलान इन खतर वो तुम विटामिन बी या बी कम्प्लेक्स अगर मशरूम खेमो अगर इथे कन के विटामिन हासिल गसान अगर टमाटर खेमो कॉलीफ्लावर कह सब्जी खेमो विटामिन डी सनलाइट नश हासिल गसान विटामिन सी गसान लेमन तो ऑरेंज नश हासिल इथे पे B7 अत किस्म B1 बीन्स कैरट विटामिन ए मिलान फिशेस एग्स
یا کینٛہہ یِم زَن فرٛٮ۪ش فرٛوٗٹٕس لیٖفی وِجٹیبلٕز فرٛوٗٹٕس چھِ کیرٹ چھُ مین سورس آف وِٹَمِن اے یِتھَے پٲٹھۍ چھُ وِٹَمِن کے یہِ چھُنہٕ یوٗ کینٛہہ یہِ چھُ کے وِٹَمِن کے چھِ اَسہِ مِلان یہِ چھِ اَسہِ مِلان بَنانا چھُ یا یِتھی کینٛہہ فرٛوٗٹٕس وِجٹیبلٕز چھُ اَسہِ وِٹَمِن کے یِمو نِش مِلان اَمہِ پَتہٕ وٕچھو أسۍ وِٹَمِن اے اَمیُک رول کیٛاہ چھُ وِٹَمِن اے چھُ سانہِ أچھ سون سِکِن مضبوٗط تھاوان ہٮ۪لدی تھاوان آی سایٹ سٲنۍ یا سٲنۍ سِکِن چھِ روزان ہٮ۪لدی وِٹَمِن اے سۭتۍ وِٹَمِن سی چھِ اَسہِ اِمیوٗن سِسٹَمَس منٛز واریاہ اہم رول پٕلے کَران وِٹَمِن سی چھِ بَچاوان اَسہِ یہِ چھِ فایٹ کَران اٮ۪گینسٹ ڈِزیٖزٕز کینٛژھن بٮ۪مارٮ۪ن مُقابلہٕ کَرنَس منٛز چھِ وِٹَمِن سی ضوٚرَتھ وِٹَمِن ڈی چھُ اَسہِ کَران کٲم سُہ چھُ سانہِ باڈی مَدد کَران تاکہِ یہِ ہیٚکہِ کیلشَم یُس زَن اَسہِ بونہٕ خٲطرٕ چھُ تہٕ بیٚیہِ دَنٛدَن خٲطرٕ ضروٗری چھُ سُہ کیلشَم ہیٚکہِ اِستعمال سٲنۍ باڈی کٔرِتھ تَتھ کیلشَم کِس اِستعمالَس منٛز تَمہِ کِس ایبزاربشَنَس منٛز تَتھ منٛز چھِ وِٹَمِن ڈی مَدد کَران یہِ وِٹَمِن ڈی چھِ اَسہِ گژھان آفتابَس نِش حٲصِل سَن لایٹہِ نِش حٲصِل یِتھَے کٔنۍ گٔے مِنرَلٕز اچھا وِٹَمِن یِم زَن چھِ یِم چھِ کَم تعدادَس منٛز آسان اَسہِ ضوٚرَتھ یِم چھِنہٕ یِتھ کٔنۍ فیٹٕس پرٛوٹیٖنٕز باقٕے چیٖز چھِ اَصٕل مٮ۪قدارَس منٛز ضوٚرَتھ وِٹَمِنٕز چھِ اَسہِ کَمٕے مٮ۪قدارَس منٛز آسان ضوٚرَتھ مِنرَلٕز تہِ چھِ اَسہِ سانہِ باڈی منٛز واریاہ سُمال اٮ۪ماوُنٛٹَس منٛز ضوٚرَتھ واریاہ کَم مٮ۪قدارَس منٛز چھِ مِنرَلٕز ضوٚرَتھ الگ الگ مِنرَلٕز چھِ الگ الگ کٲم کَران یِمَن چھِ واریاہ قٕسٕم یِم چھِ سانہِ باڈی ہُنٛد پرٛاپَر گرٛوتھ چھِ سٲنۍ باڈی کَران ییٚلہِ پرٛاپَر مِنرَلٕز آسان بیٚیہِ چھِ مینٹینَنٕس روزان باڈی چھِ مینٹین روزان یِمو مُختلِف مِنرَلو سۭتۍ اَمہِ پَتہٕ وٕچھو أسۍ اہم پویِنٛٹ بیلَنسٕڈ ڈایٹ گوٚبرو بیلَنسٕڈ ڈایٹ گوٚو سُہ ڈایٹ یَتھ منٛز یِم سٲری نیوٗٹرٛنٛٹٕس یِم أسۍ وٕنیُک تام پٔرۍ یِم سٲری نیوٗٹرٛنٛٹٕس موٗجوٗد آسان مگر شرط چھِ یِم آسان رایٹ کانٹِٹی منٛز موٗجوٗد یا یِم آسان تَتھ مٮ۪قدارَس منٛز موٗجوٗد یَتھ مٮ۪قدارَس منٛز یِم ضوٚرَتھ چھُ نہ زیادٕ ناٹ ٹوٗ مَچ یا ناٹ ٹوٗ لِٹٕل کٕہٕنۍ گژھِ نہٕ اَمہِ منٛز نہ کَم آسُن نہ گژھِ زیادٕ آسُن بٔلکہِ پرٛٮ۪تھ کانٛہہ نیوٗٹرٛنٛٹ گژھِ صحیح مٮ۪قدارَس منٛز آسُن اَتھ غذاہَس منٛز بیٚیہِ گژھِ اَتھ منٛز رَفیج تہِ آسُن ٹھیٖک ٹھاک واٹَر تہِ آسُن ٹھیٖک ٹھاک اَتھ چھِ وَنان بیلَنسٕڈ ڈایٹ أسۍ ہٮ۪کو ؤنِتھ بیلَنسٕڈ ڈایٹ گوٚو سُہ فُڈ سُہ غذا یُس اَسہِ سانہِ یہِ کَمہِ خٲطرٕ چھِ اَسہِ ضوٚرَتھ اگر بیلَنسٕڈ ڈایٹ آسہِ تیٚلہِ روزِ سٲنۍ باڈی اَصٕل صحتَس منٛز فار گُڈ ہیلٕتھ اینٛڈ مینٹینَنٕس آف باڈی گوٚو أسۍ بہٕ کَرٕ رِپیٖٹ بیلَنسٕڈ ڈایٹ گوٚو سُہ ڈایٹ یُس زَن سانہِ باڈی گرٛوتھ تہٕ مینٹینَنس خٲطرٕ ضوٚرَتھ چھُ یَتھ منٛز کیٛاہ آسان اِٹ شُڈ کَنٹین اِٹ شُڈ ہیو آل دِ نیوٗٹرٛنٛٹٕس سٲری نیوٗٹرٛنٛٹٕس دیٹ اَوَر باڈی نیٖڈٕس بٹ اِن رایٹ کانٹِٹیٖز ناٹ ٹوٗ مَچ آف وَن ناٹ ٹوٗ لِٹٕل آف اَدَر نہ گژھِ اَکھ آسُن زیادٕ مٮ۪قدارَس منٛز نہ گژھِ بیٛاکھ آسُن کَم مٮ۪قدارَس منٛز بیٚیہِ گژھِ واٹَر تہٕ رَفیج اَتھ منٛز آسُن اَتھ وَنو أسۍ بیلَنسٕڈ ڈایٹ بیلَنسٕڈ ڈایٹ یُس کھیٚیہِ سُہ روزِ تٔمِس سُہ روزِ بِلکُل صحتَس منٛز خاص کر بَچہِ تۄہہِ چھُو گرٛویِنٛگ ایج بیلَنسٕڈ ڈایٹ چھُ ضروٗری یعنی پرٛٮ۪تھ کانٛہہ نیوٗٹرٛنٛٹ گژھِ اَتھ منٛز آسُن یہِ بیلَنسٕڈ ڈایٹ کھٮ۪نہٕ خٲطرٕ چھِنہٕ ضروٗری أمیٖر آسُن کینٛہہ بٔلکہِ أسۍ وٕچھو عام کینٛہہ فُڈٕس اگر أسۍ کَرو کٲم اَسہِ اگر پَلسِز تُہۍ کھیٚیِو دال وال کھیٚیِو زیادٕ یہِ چھُ بَڑٕ اہم یہِ دی تۄہہِ پرٛوٹیٖنُک اَصٕل اٮ۪ماوُنٛٹ دِیہِ یِتھَے کٔنۍ اگر تُہۍ رایِس کھیٚیِو میز کھیٚیِو بٔلکہِ یہِ چھُ اَسہِ ڈیلی کھٮ۪وٲنی البتہ یِتھ تانۍ چھِنہٕ محدوٗد تھاوُن کینٛہہ اَتھ سۭتۍ سۭتۍ کیٛاہ چھُ کھیوٚن اَتھ سۭتۍ سۭتۍ چھِ کھیوٚن اَتھ سۭتۍ سۭتۍ چھِ مِلِک اَتھ سۭتۍ سۭتۍ چھِ کھیٚنۍ ایٚگٕس یِتھَے پٲٹھۍ چھِ کھیٚنۍ فرٛوٗٹٕس بیٚیہِ چھِ کھیٚنۍ ویجِٹیبلٕز یِم چیٖز کانٛہہ تہِ قٕسٕم پَلسَن ہُنٛد کانٛہہ تہِ قٕسٕم اَصٕل مٮ۪قدارَس منٛز یِتھَے کٔنۍ گٔے سیٖریَلٕز میز یا رایِس مِلِک ایٚگٕس فرٛوٗٹَن ہُنٛد کانٛہہ تہِ قٕسٕم زیادٕ پَہَن چھِ اَسہِ یُس تہِ اٮ۪ویلیبٕل آسہِ ایپٕل چھِ اَسہِ ییٚتہِ اٮ۪ویلیبٕل اورینٛج وغیرہ چھِ أسۍ کھٮ۪وان یِتھَے پٲٹھۍ چھِ ویجِٹیبلَن ہُنٛد اِستعمال تہِ کَرُن تہٕ یہِ گوٚو بیلَنسٕڈ ڈایٹ اَمہِ سۭتۍ روزو أسۍ اِنشاء اللہ ہیلدی تُہٕنٛدِس سکوٗلَس منٛز چھُ پرٛوگرام اَکھ تۄہہِ وٕچھو عیٖد ؤری گٔے تۄہہِ سکوٗلَس منٛز کھٮ۪وان بَتہٕ تَتھ چھِ وَنان مِڈ ڈے میٖلٕز پرٛوگرام تَتھ چھُ بیٛاکھ ناو تہِ سکوٗل لنٛچ یا چھِ تَتھ وَنان سکوٗل میٖل پرٛوگرام یہِ کیٛازِ چھُ اَمیُک ایم کیٛاہ چھُ ایم گوٚو مقصد اَمیُک مقصد کیٛاہ چھُ اَمیُک مقصد چھُ
پرٛووایِڈ کَرٕنۍ اَمیُک مقصد چھُ یِم زَن تۄہہِ گَرِ ڈِفشَنسیٖز روزمٕژ آسنو نیوٗٹرٛنٛٹَن ہٕنٛدۍ تِم برابر تِم اوٚوَرکَم کَرَن تِم ڈِفشَنسیٖز تٕہٕنٛدِس ڈایٹَس منٛز یِم زَن بَچہِ گَرِ کھٮ۪وان چھِ یُس گَرِ کھٮ۪وان چھِ بَچہِ ڈایٹ اَتھ ڈایٹَس منٛز یِم ڈِفشَنسی آسان روزمٕژ یِمَن نیوٗٹرٛنٛٹَن ہٕنٛز تِم برابر کَرنہٕ خٲطرٕ چھُ سکوٗلَس منٛز تۄہہِ یِوان دۄہلہِ مِڈ ڈے یعنے نٮ۪صفہٕ دۄہَس منٛز اَکھ ڈایٹ پرٛووایِڈ کَرنہٕ یُس تۄہہِ اوٚوَرکَم کَرِ یُس برابٔری کَرِ اَتھ یُس تۄہہِ گَرِ روٗزمٕژ چھُ ڈِفشَنسی یعنے کٔمی کیٛاہ یہِ آو وٕچھنہٕ روٗرَل ایریاہَن منٛز چھِ اَکثر بَچہِ بِچٲرۍ یا چھِ یِوان تِم پاٹلی یا چھِ آسان تِم پاٹلی ہنٛگری گوٚو کینٛہہ چھُکھ کھیوٚمُت مگر بھرپوٗر چھُکھ نہٕ کھیوٚمُت یَڈ بٔرِتھ چھُکھ نہٕ کھیوٚمُت کینٛہہ نَتہٕ چھِ آمٕتۍ وٕچھنہٕ بٔلکہِ اِمپٕٹی سٹامک ٹوٹلی ہنٛگری تہِ چھِ أڑۍ بَچہِ روٗرَل ایریاہَن منٛز یِوان یِمَن بَچَن چھُ میلان مَدَد مِڈ ڈے میٖلٕز پرٛوگرام سۭتۍ مِڈ ڈے میٖلٕز پرٛوگرام سۭتۍ چھُ یہِ حظ یہِ گَرِ کھٮ۪نَس منٛز نیوٗٹرٛنٛٹَن ہٕنٛز کٔمی آسہِ روٗزمٕژ سُہ چھُ گژھان برابر آز گوٚو یُتُے اِنشاء اللہ پَرو أسۍ بیٚکِس لیسنَس منٛز پَرو أسۍ اگر ڈِفشَنسی روزِ تیٚلہِ کٕم ڈِزیٖز گژھن ڈِفشَنسی ڈِزیٖزٕز آز گوٚو یُتُے اَسَلامُ علیکُم